پننہِ زندگی مبارکہ کِس پرٛٮ۪تھ کُنہِ خطبہٕ کِس آغازس منٛز اوس یہِ حدیث مبارک ضروٗر پران، محمد رسول اللہ صلی اللہ علیہ وسلم، فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة۔ یہِ چھا ہنگہٕ منگے؟ یہِ چھُوا تُہۍ جمعہ دۄہ ہنگہٕ منگے بوزان؟ ائمہن نِش، خطبہن نِش، علماہن نِش بہتریٖن کتھ چھو قرآنٕچ کتھ، بہتریٖن وتھ چھو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز وتھ۔ یُس وۄنۍ دیٖنس منٛز بیٚیہِ کانٛہہ چیٖز امہِ علاوٕ انٹروڈیوس کرِ، دپہِ سہلٕے چھُ۔ وۄنۍ کیٛاہ، کوٚر تہٕ کوٚر ژوٗرِم، سہلٕے چھُ۔ کوٚر تہٕ کوٚر 40ہِم، سہلٕے چھُ۔ کوٚر تہٕ کوٚر قبرِ طواف تہٕ سہلٕے چھُ۔ کوٚر تہٕ کوٚر غٲر اللہس پٮ۪ٹھ جانور ذبح تہٕ سہلٕے چھُ۔ کوٚر تہٕ کوٚر کندوٗرٮ۪ن منٛز پنُن پان پیش، تعویٖذن منٛز پنُن پان پیش، کوٚر تہٕ کوٚر خرافاتن تہٕ بدعاتن منٛز پنُن پان پیش۔ وۄنۍ ہسا چھُ ژوٗنٛٹھۍ کُلِس تہِ یِوان تعویٖذ اویزان تھاونہٕ۔ امیر کبیر آیاو یور رحمت اللہ علیہ، 2.5 کوینٹل یونہِ کڑیاین نٮ۪بر۔ مگر اگر از امیر کبیر زندٕ گژھِ رحمت اللہ علیہ، پتہٕ دی کٔشیٖرِ نظر، ییٚتہِ چھُ ہیوٚر پہمتھ وۄتھان نوٚر کٲنٛسہِ، اتہِ چھُ مژھِ تہِ تعویٖذ لٲگِتھ، اتہِ چھُ گردنن تہِ تعویٖذ لٲگِتھ، وۄنۍ چھِ گرِ تالون تہِ تعویٖذ اویزان، وۄنۍ چھِ پیٖرن تہٕ درویشن ہٕنٛدۍ فوٹو کۄم تھاوان ڈرائیور تہِ ڈیشس برونٛہہ کنہِ، گرن منٛز تہِ برکت خٲطرٕ، دُکانن منٛز تہِ برکت خٲطرٕ پیٖرن تہٕ درویشن ہٕنٛدۍ فوٹو یِوان اویزان تھاونہٕ۔ بند کٔرِو یہِ سلسلہٕ، یِم سٲری چیٖز چھِو دیٖنس منٛز زیادتی۔ اللہ تعالیٰ ہس منٛگِو، اسہِ کر تِمن منٛز شٲمِل یِمن کتاب و سنتُک فہم چھُ ربن عطا۔ شُکر پٔرِو، ربن چھو جمعیتس سۭتۍ وابستگی دِژمٕژ، توحید و سنتس سۭتۍ وابستگی دِژمٕژ۔ حوض کوثر مالکن کوٚرنس عطا، حوض کوثر مالکن کوٚرنس عطا۔ ربا اسہِ سارنٕے سۭتۍ تریش چاوَن نا نبی، اسہِ سارنٕے سۭتۍ تریش چاوَن نا نبی۔ بیٚیہِ تہِ دوٚپُن، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال۔ ربا اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ آسنٕے مُسلمان، یِمو آسہِ وضوٗ تہِ کوٚرمُت، یِمنٕے آسن اعضائے وضوٗ چمکان تہِ، مگر ییٚلہِ یِم حوض کوثرس نزدیٖک واتن، یِم یِن ژٔلراوُن۔ حدیثٕکۍ الفاظ چھِ، اعرفهم ويعرفوني، بہٕ پرٛزناوکھ تِم، تِم پرٛزناین جناب محمد رسول اللہ صلی اللہ علیہ۔ ثم يحال بيني وبينهم، تِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ۔ اگرچہِ یورٕ ونہٕ بہٕ، انهم امتی، انهم امتی۔ اے پردٕ تراون والیو، پردٕ حٲیِل کرن والیو، یہِ چھِ میٲنۍ اُمت، یِم چھِ میٲنۍ اُمتی۔ یِمن کیازِ چھِو نہٕ میانہِ دستِ مبارکہٕ دِوان حوض کوثرٕچ تریش چنہٕ؟ یُتھُے بہٕ یِمن آلو کرٕ، فرماوان، مےٚ یی وننہٕ، انهم قد بدلوا بعدك، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن یہِ پردٕ حٲیِل کرنہٕ آو، یِمن یہِ رُکاوٹ کرنہٕ آیہِ، یِمن چھُے پانس قصوٗر، یِمن چھُے پانس۔ یِمن کیٛاہ قصوٗر چھُے؟ انہم قد بدلوا بعدک، یہِ تۄہہِ یِمن نِش امانت ترٛووُ دیٖن، یِمو بدلووُے چون طریٖقہ کار، چون دیٖنِ مُبیٖن، چون وضع کردٕ دیٖن، یہِ سورُے دیٖن بدلوو یِمو یا رسول اللہ صلی اللہ علیہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله إن الله شديد العقاب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ جمعہ کِس عظیم موقعس پٮ۪ٹھ چھِ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر حاضر، اسلام ہیٚچھنہٕ خٲطرٕ، بوزنہٕ خٲطرٕ، بوزناونہٕ خٲطرٕ۔ دۄہا بنیو صحیح مسلم کتاب الایمان کہِ حوالہٕ ابو ہریرہ رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، أن رسول الله صلى الله عليه وسلم أتى المقبرة۔ دۄہا بنیو قبرستان کُنُن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ اڑٮ۪ن روایتن اندر خرج إلى المقبرة، درٛایہِ قبرستان کُن۔ یہِ کُس مقبر اوس؟ مقبرة البقیع، یہِ اوس مزارِ بقیع، یتھ کُن تشریف اوٚن نبی رحمت صلی اللہ علیہ وسلم ہاو۔ امہِ پتہٕ کیٛاہ فرمووُکھ؟ فرماوان راوی، گۄڈٕنیتھ ووٚنُکھ، السلام علیکم دار قوم مؤمنین۔ زٕ مسلہٕ درٛایہِ۔ گۄڈٕنیُک مسلہٕ درٛاو، أسۍ ہٮ۪کو قبرستانٕچ زیارت کٔرِتھ، قبرستان گٔژھِتھ۔ کر گژھو؟ کانٛہہ مخصوٗص وقت نہٕ کرُن مقرر، کانٛہہ مخصوٗص دۄہ نہٕ کرُن مقرر، بلکہِ کُنہِ تہِ ساتہٕ ہٮ۪کو أسۍ قبرستانٕچ زیارت کٔرِتھ۔ کیازِ قبرستان کُن چھُ تشریف نیومُت نبی رحمت صلی اللہ علیہ وسلم ہاو۔ امہِ پتہٕ ییٚلہِ قبرستانس منٛز واتو، کیٛاہ چھُ ادب؟ گۄڈٕنیتھ، السلام علیکم دار قوم مؤمنین۔ گۄڈٕ ہیٚچھنٲیِکھ یِم الفاظ، مختلف احادیثن اندر مختلف صیغہ آمٕتۍ، مسلم شریف کہِ حوالہٕ آمٕتۍ یِم الفاظ۔ اے مومنن ہٕنٛدیو گرٕ والیو، تۄہہِ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سٕنٛز سلامتی۔ اڑٮ۪ن روایتن اندر، السلام علیکم اہل الدیار من المؤمنین والمسلمین وإنا إن شاء الله للاحقون، أسأل الله لنا ولكم العافية۔ یِم الفاظ تہِ آمٕتۍ ابو داؤد کہِ حوالہٕ۔ اڑٮ۪ن روایتن اندر آمُت، يغفر الله لنا ولكم وأنتم سلفنا ونحن بالأثر۔ یُتھُے أسۍ مرگُزارس اندر اژو، قبرستانس اندر اژو، اتہِ ہٮ۪کو أسۍ یِمو الفاظو دعا منٛگِتھ۔ یِم چھِ دعائیہ کلمات، کیازِ سلامہِ چھِ زٕ قٕسم، اکھ گوٚو سلامِ تحیہ، بیٛاکھ گوٚو سلامِ مأمورہ۔ اکھ گوٚو ییٚمہِ ساتہٕ مسلمان مسلمانس سمکھِ، أمِس چھُ حُکم، حق المسلم علی المسلم ست، مسلمانس چھِ مسلمانس پٮ۪ٹھ شےٚ حقوٗق آمٕتۍ بیان کرنہٕ۔ یِمن شٮ۪ن منٛز چھُ گۄڈٕنیُک، اذا لقیته فسلم علیہ، ییٚلہِ مسلمان مسلمانس میلہِ، گۄڈٕنیتھ پزِ مسلمانس مسلمانس سۭتۍ ملاقات کرنہٕ وِزِ سلام کرٕنۍ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سلام مأمورہ، مسلمان چھُ آمُت مأمور ٹھہراونہٕ، ژٕ کٔرزِ پننِس بٲیِس سلام۔ امہِ ساتہٕ جواب دیُن چھُ واجب مسلمانس۔ مسلمانس پزِ سلامہِ امہِ ساتہٕ جواب دیُن۔ بیٛاکھ گوٚو دعائیہ کلماتو رنگۍ ییٚمہِ ساتہٕ أسۍ سلام کرو، امہِ ساتہٕ چھُنہٕ یہِ شرط اورٕ گژھِ جواب میلُن، بلکہِ چھِ یہِ تعلیٖم۔ یُتھُے تُہۍ قبرستانٕچ زیارت کٔرِو، تور اژنہٕ وِزِ کیٛاہ کٔرِو تُہۍ؟ السلام عليكم أهل الديار من المؤمنين والمسلمين، وإنا إن شاء الله للاحقون، يغفر الله لنا ولكم، أنتم سلفنا ونحن بالأثر۔ یہِ چھِ تعلیٖم روزِ قیامتس تام یِتھے پٲٹھۍ تعلیٖم۔ امہِ خٲطرٕ چھُم شرف یُس یہِ، ییٚمِس کُن أسۍ یِم دعایہ کلمات چھِ پیش کران، یہِ گژھِ جواب دیُن، بلکہِ چھِ یہِ اسہِ اسلٲمی تعلیٖم دِنہٕ آمٕژ۔ یہِ بوزیا نہ بوزیا، یہِ سلامہِ جواب دِیا نہ دِیا، مگر اسہِ چھِ تعلیٖم، اسہِ پزِ تعلیٖم پٮ۪ٹھ عمل کرٕنۍ۔ امہِ پتہٕ چھُ بیٛاکھ مسلہٕ نیران، سُہ گوٚو یہِ کہِ أسۍ چھِ مُسلمان امہِ قبرستان چہِ زیارتہٕ منٛز یہِ سبق تہِ گٔمٕتۍ حٲصِل کران۔ ہٮ۪س دیُت پننِس اُمتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، فرمووُکھ، یِہوٚے ہسا چھُ چانہِ خٲطرٕ یُکُن ژٕ روانہٕ چھُکھ سپدان۔ أنتم سلفنا ونحن بالأثر، تُہۍ چھِو برونٛہہ یِم اتھ گرس کُن روانہٕ سپٕدۍ، ونحن بالأثر، أسۍ چھِ تِم یِم پتہٕ پتہٕ چھِ اُکنُے پکان، سارنٕے ہُنٛد ٹھِکانہٕ چھُ یِہوٚے اور دۄہ چھُ یِنہٕ وول۔ وإنا إن شاء الله للاحقون، دۄہ چھُ یِنہٕ وول ییٚلہِ زن اسہِ سارنٕے دی اتھ گرس منٛز ملاقات ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یُتھُے یہِ کوٚر، امہِ پتہٕ وۄنۍ راوی کرن بیان، فرماوان، وددت أنا قد رأينا إخواننا۔ یِمن قبرستان کٮ۪ن یِمن امواتن سلام گزارنہٕ پتہٕ، دعا کرنہٕ پتہٕ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، وددت أنا قد رأينا إخواننا۔ مسلمانو، دِلہِ مبارک چھُ یژھان أسۍ کرہاو پننٮ۪ن باین سۭتۍ ملاقات۔ میون دِلہِ مبارک چھُ یژھان بہٕ کرہا پننٮ۪ن باین سۭتۍ ملاقات۔ یُتھُے صحابہ صٲبو یہِ بوٗز، قالوا أولسنا إخوانك يا رسول الله صلی اللہ علیہ وسلم۔ کیٛاہ حض أسۍ چھِنہ تُہنٛدۍ بٲے یا رسول اللہ صلی اللہ علیہ وسلم؟ أسۍ چھِنہ حض تُہنٛدۍ بٲے؟ رسول اکرم صلی اللہ علیہ وسلم دیُتُکھ جواب، قال أنتم أصحابي، تُہۍ گٔیوٕ میٲنۍ ساتھی، تُہۍ گٔیوٕ میٲنۍ ہمسفر، تُہۍ گٔیوٕ میٲنۍ ہمراز، تُہۍ گٔے میٲنۍ ساتھی۔ وإخواننا الذين لم يأتوا بعد، بٲے گٔے تِم یِم نہٕ وُنہِ آمٕتۍ چھِ، یِم تۄہہِ بعد یِن، تِمن سۭتۍ چھُ ملاقات کرنُک شوق تھاوان محمد رسول اللہ صلی اللہ علیہ۔ تِم یِن تۄہہِ بعد، تِمن سۭتۍ تہِ چھُ ملاقات کرنُک شوق تھاوان نبی رحمت صلی اللہ علیہ وسلم۔ یُتھُے یہِ فرموو، صحابو کوٚر یورٕ عرض، فقالوا كيف تعرف من لم يأت بعد من أمتك يا رسول الله صلی اللہ علیہ وسلم۔ یِم تُہۍ ونان چھِو تِم یِن تۄہہِ بعد، یِمن تُہۍ ونان چھِو یِمن باین سۭتۍ چھُ مےٚ ملاقات کرنُک شوق، اگر نہٕ تِم وٕنکیٚنس چھِ، تِم یِن اسہِ بعد، اسہِ ؤنۍتو تُہۍ کِتھ پٲٹھۍ پرٛزنٲیہُکھ تِم یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب دیُتہکھ، أرأيت لو أن رجلا له خيل غر محجلة بين ظهراني خيل دهم بهم۔ جواب دیُتہکھ، تۄہہِ چھا پننہِ جایہِ خیال، اگر کرٛہنٮ۪ن گُرٮ۪ن ہُنٛد اکھ بوٚڑ قٲفلہٕ آسہِ، یِمن کرٛہنٮ۪ن گُرٮ۪ن منٛز آسن کینٛہہ گُرۍ یِمن زن سفیدی آسہِ بٕتھِس پٮ۪ٹھ تہِ، سفیدی آسہِ کھۄرن تہِ، یِم کرٛہنٮ۪ن گُرٮ۪ن منٛز آسن بٕتھِس تہِ سفیدی تھاوان، کھۄرن تہِ سفیدی تھاوان، کیٛاہ یِم چھا امہِ قٲفلہٕ منٛز پرزناوٕنۍ مُشکِل، کِنہٕ یِم چھِ آسان؟ کرٛہنٮ۪ن گُرٮ۪ن ہُنٛد چھُ اکھ بوٚڑ بارٕ مجموعہٕ اکھ۔ اتھ اندر چھِ کینٛہہ گُرۍ تِم، یِمن گُرٮ۪ن چھِ سفیدی، بٕتھٮ۪ن پٮ۪ٹھ تہِ سفیدی، کھۄرن تہِ سفیدی، زنٛگن تہِ سفیدی۔ ألا يعرف خيله؟ تُہۍ دِیِو جواب، تُہۍ پرزنٲوِو نا پنُن گُر یِمو منٛز ییٚمِس یہِ نشٲنی آسہِ؟ قالوا بلى يا رسول الله صلی اللہ علیہ وسلم۔ فرمووُکھ، ضروٗر، أسۍ پرزناوہون اتھ مجموعہس اندر پنُن گُر، پنٕنۍ گُرۍ ضروٗر یا رسول اللہ صلی اللہ علیہ وسلم۔ قال فإنهم يأتون غرا محجلين من الوضوء۔ بوٗزتو وۄنۍ بہٕ کِتھ پٲٹھۍ پرزناوکھ پنٕنۍ اُمت۔ ییٚلہِ قیامت گژھِ بپا، میٲنِس اُمتس آسہِ شرف۔ وضو آو گۄڈنِکے پٮ۪ٹھ، وضو ٲسۍ کران پٔتِم اُمم تہِ، مگر یۄس یہِ میٲنۍ اُمت چھِ، یتھ آو شرف دِنہٕ، یِمن آسن اعضائے وضو چمکان، یِمن آسن اعضائے وضو تابناک، یِمن آسن اعضائے وضو روشن۔ یِم گژھن نہٕ مےٚ انسانیت منٛز پرزناوٕنۍ مُشکِل کینٛہہ، کیازِ یِمن آسن تِم اعضا روشن تہٕ تابناک تہٕ چمکوٕنۍ، یِم یِم چھلان چھِ وضوہس دوران۔ یہِ روشنی کرِ، یہِ تابناکی کرِ، یہِ چمک کرِ میٲنِس اُمتس خصوٗصی طور عطا ذاتِ پاکِ حضرت اللہ جل شانہ۔ تاباں چھُ باغِ سنت بر مصطفیٰ مبارک۔ یتھ اُمتس شرف ببرکت محمد رسول اللہ صلی اللہ علیہ وسلم، ببرکت وضو۔ تاباں چھُ باغِ سنت بر مصطفیٰ مبارک۔ خیر البشر بہمت شد رہنما مبارک۔ خیر البشر بہمت شد رہنما مبارک۔ گلزارِ دین منور از جلوۂ پیمبر، تس پٮ۪ٹھ درود رحمت در ہر صبا مبارک، تس پٮ۪ٹھ درود رحمت در ہر صبا مبارک۔ تس پٮ۪ٹھ بفضلِ رحمان نٲزِل سپُد یہِ قرآن، بے شک کرن شفاعت روزِ جزا مبارک۔ وۄنۍ، إن أمتي يدعون يوم القيامة غرا محجلين من آثار الوضوء۔ میٲنِس اُمتس یی قیامت دۄہ آلو کرنہٕ، میٲنۍ اُمت یی قیامت دۄہ بُلاونہٕ، کیازِ یِمن آسن اعضائے وضو تابناک، اعضائے وضو چمکیلا، اعضائے وضو روشن۔ فرماوان، یِمن یی انسانیت منٛز آلو کرنہٕ، یِم یِن بُلاونہٕ، اے اُمت محمد صلی اللہ علیہ وسلم، تۄہہِ چھُ یِوان ناد دِنہٕ، کیازِ تۄہہِ چھِ ممتاز صوٗرت، تۄہہِ چھِ ممتاز شکل، تۄہہِ چھِ منفرد صوٗرت کٔرمٕژ عطا ذاتِ پاکِ حضرت اللہ۔ فمن استطاع منكم أن يطيل غرته فليفعل۔ یُس یژھان بہٕ گژھٕ یہِ چمک زیادٕ زیادٕ حٲصِل کرُن، یُس یژھان بہٕ گژھٕ یہِ زیادٕ زیادٕ روشنی حٲصِل کرُن، یُس یژھان پنٕنۍ تان چمکاوُن، سُہ کٔرۍزیو زیادٕ زیادٕ پنُن پان باوضو پیش، وضوہس اندر کٔرۍزیو پنٕنۍ ذات پیش۔ یُس یژھان قیامت دۄہ گژھِ مےٚ زیادٕ زیادٕ چمک گژھٕنۍ عطا، زیادٕ زیادٕ روشنی گژھٕنۍ عطا، فرمووُکھ، سُہ کٔرزیو تیٚلہِ کامل وضو، یِتھ پٲٹھۍ وضو ہیٚچھنٲیِو جناب محمد رسول اللہ صلی اللہ علیہ، کامل وضو۔ ہٮ۪س تھٲیزیو تُہۍ۔ تُہۍ چھِو زانن وٲلۍ، تُہۍ چھِو گوٚبٕرۍ۔ کامل وضو کیٛاہ گوٚو؟ کامل وضو گوٚو شروع کرُن بسم اللہ سۭتۍ، اتھٕ پٔٹھراونہٕ وِزِ، لاسٹس پرُن کلمہ شہادت تہٕ باقٕے مسنون دعا۔ آب نہٕ خرچاوُن زیادٕ۔ واریاہ مسلمان چھِ ونان، مےٚ چھُنہٕ وارٕ یِوان، بہٕ چھُس دٔچھنِس کھۄرس تہِ تراوان زٕ ترٛےٚ نارِ آب، کھوورِس کھۄرس تہِ تراوان زٕ ترٛےٚ نارِ آب۔ بہٕ حض چھُس واریاہ زیادٕ آبس سۭتۍ لگاو تھاوان۔ بہٕ چھُس وضوہس اندر کِلوٗ واد آب خرٕچ کران، مےٚ چھُنہٕ وارٕ یِوان۔ بہٕ چھُس بعضے پانٛژِ پانٛژِ لٹہِ، شیٚیہِ شیٚیہِ لٹہِ، ستہِ ستہِ لٹہِ، ٲٹھِ ٲٹھِ لٹہِ تہِ تان چھلان، یوٚتام نہٕ بہٕ مطمئن گژھٕ، توٚتام چھُسے نہٕ بہٕ آبہٕ نِش پنُن پان الگ کران۔ یہِ چھا جٲیز؟ یہِ چھا شریعت؟ یہِ چھا دیٖن؟ گوٚبرۍ میٲنۍ تھاوان یاد، بُزرگ تھاوان یاد، ماجہِ تھاوان یاد، کورِ تھاوان یاد۔ سنن نسائی کتاب الطہارہ، سنن ابن ماجہ کتاب الطہارہ، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ راوی حدیث۔ جاء أعرابي إلى النبي صلى الله عليه وسلم فسأله عن الوضوء۔ اکھ اعرابی آو اکہِ دۄہ در خدمت رسول اللہ، سوال کوٚرُن وضو کِس بارس منٛز، مےٚ ہیٚچھنٲیِو وضو۔ مسلمانس چھِ یہِ تعلیٖم، کیازِ سٲنۍ نماز چھُنہٕ توٚتام مکمل کینٛہہ یوٚتام نہٕ کیٛاہ آسہِ کامل؟ وضو۔ لہذا چھُ وضو ہیٚچھُن۔ امہِ خٲطرٕ چھِ درسگاہ، امہِ خٲطرٕ چھِ علماء، امہِ خٲطرٕ چھِ زانوئے ادب تہ کرُن، امہِ خٲطرٕ چھُ علماہن کُن رجوع کرُن، امہِ خٲطرٕ چھُ پنُن پان درسگاہس اندر بیہناوُن، پنٕنۍ کوٗر ہیٚچھناوٕنۍ، پنٕنۍ موج ہیٚچھناوٕنۍ، پنُن پان ہیٚچھناوُن، پنُن بُزرگ ہیٚچھناوُن۔ کیازِ واریاہن کُن نظر تراونہٕ پتہٕ ییٚمہِ ساتہٕ مسلمان کٲنٛسہِ بٲیِس سنان وضو کران کران، واریاہ مسلمان چھِ تِم یِمن نہٕ 60 ؤری گُزرنہٕ پتہٕ تہِ وُنہِ کٲمل وضو چھُ تگان کرُن۔ مےٚ کُن تھٲیزیو خیال۔ واریاہ ماجہِ چھِ تِم یِمن 50-60 ؤری عمر گژھنہٕ پتہٕ تہِ وُنہِ مکمل وضو چھُنہٕ تگان کینٛہہ۔ اتھ چھُ وجہ کہِ أسۍ چھِنہٕ بُنیٲدی طور یِمن چیٖزن متعلق فکر مند۔ اسہِ چھُ شاید تربیتس منٛز خٲمی۔ أسۍ چھِ دپان دِل گژھِ آسُن صاف۔ یہِ گوٚو پوٚز، دِل گژھِ آسُن صاف، مگر لا صلاة الا بالطہور۔ نمازٕے چھَنہٕ توٚتام یوٚتام نہٕ پٲکی آسہِ۔ پٲکی دٔپِتھ گوٚو یوٚتام نہٕ مکمل وضو آسہِ۔ اعرابۍ آو، عرض کوٚرُن، مےٚ ہیٚچھنٲیِو وضو۔ فأراه ثلاثا ثلاثا۔ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنوو یہِ تان چھلٕنۍ ترٛیٚیہِ ترٛیٚیہِ لٹہِ۔ تُہۍ تھٲیزیو خیال، تان چھلٕنۍ کٔژِ کٔژِ لٹہِ؟ اکہِ اکہِ لٹہِ تہِ جواز، دۄیہِ دۄیہِ لٹہِ تہِ جواز، زیادٕ کھۄتہٕ زیادٕ ترٛیٚیہِ لٹہِ۔ اگر آب آسہِ کم، أسۍ ہٮ۪کو اکہِ لٹہِ تہِ کۄلکس کٔرِتھ، اکہِ لٹہِ تہِ دستہِ آب شیٖرِتھ، اکہِ لٹہِ تہِ بٕتھِس آب شیٖرِتھ، اکہِ لٹہِ تہِ نرِ آب شیٖرِتھ، اکے لٹہِ تہِ پنُن پان وضوہٕکۍ تان چھلنس منٛز پیش کٔرِتھ، دۄیہِ دۄیہِ لٹہِ تہِ۔ سرحد چھِ ترٛیٚیہِ لٹہِ۔ فأراه ثلاثا ثلاثا۔ ہیٚچھنووُکھ، زیادٕ کھۄتہٕ زیادٕ ہیٚککھ ژٕ تان چھٔلِتھ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ ثم قال هذا الوضوء۔ فرموس، یِہوٚے گوٚو وضو یُس أسۍ چھِ تۄہہِ ہیٚچھناوان، یِہوٚے گوٚو سون وضو۔ فمن زاد على هذا۔ غور کٔرِزیو، اسلام ٲسۍزیو بڑٕ رٕژرٕ سان ہیٚچھنٕچ کوٗشِش کران۔ فمن زاد على هذا، یُس نہٕ اتھ پٮ۪ٹھ گوٚو مطمئن، تٔمۍ دوٚپ، بہٕ چھلہٕ وۄنۍ ژورِ لٹہِ، بہٕ چھلہٕ پانٛژِ لٹہِ، بہٕ چھلہٕ شیٚیہِ لٹہِ۔ فمن زاد علی ھذا، ییٚمۍ سٲنِس اتھ طریٖقس ہُرو، سٲنِس اتھ تعدادس ہُرو، ترٛےٚ لفظ، فقد اساء او تعدى او ظلم۔ لفظ تھٲیِو یاد۔ فرمووُکھ، ییٚمۍ سٲنِس طریٖقس اندر کوٚر نہٕ اطمینان حٲصِل، ییٚمۍ اتھ اندر زیادتی کٔر، تٔمۍ کٔرۍ ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز، فقد اساء، أمۍ کٔر بُرٕ عمل، أمۍ کٔر یچھ عمل، أمۍ کٔر خراب عمل، او تعدى، أمۍ کٔر زیادتی، او ظلم، أمۍ کوٚر ظُلم۔ اللہ اکبر۔ کیٛاہ کوٚرُکھ؟ فقد اساء، أمۍ کٔر بُرٕ عمل، یچھ عمل، او تعدى، أمۍ کٔر زیادتی، او ظلم، أمۍ کوٚر ظُلم۔ أمۍ سُنٛد یہِ وضوٗ چھُنہٕ کامل در دربارِ حضرت اللہ۔ شرح کوٚرُس محدثین کرامو، اتھ چھِ زٕ وجہ۔ اکھ وجہ فرمووُکھ اسراف فی الماء۔ گۄڈٕنیُک وجہ چھُ أمۍ کوٚر آب زیادٕ خرٕچ۔ اسلام چھُنہٕ پسند کران آب یی زیادٕ خرٕچ کرنہٕ۔ اسلامن چھُ دوٚپمُت، اگر دٔریاوس پٮ۪ٹھ تہِ وضوٗ کٔرِو، آبُک تھٲیزیو خیال۔ اگر سمندر بٔٹھِس پٮ۪ٹھ تہِ وضوٗ کٔرِو، آبُک تھٲیزیو خیال۔ أمِس کیٛازِ آو یہِ وننہٕ؟ محدثین فرماوان، اسراف فی الماء، گۄڈٕنیُک وجہ، أمۍ کٔر آب زیادٕ خرٕچ، نمبر اکھ، وذلک بترک متابعت النبی صلی اللہ علیہ وسلم او بمخالفتہ۔ أمِس آو اَمہِ موٗجوٗب یہِ وننہٕ، أمۍ کٔر نہٕ متابعت، یہِ پوٚک نہٕ پتہٕ پتہٕ وضوٗ کرنس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ کٔر وضوٗہس اندر مخالفت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہوٚتہِ تھٲیزیو یاد، کتھ کتہِ تُج مےٚ؟ ییٚلہِ بقیع قبرستانس کُن کیٛاہ گٔے؟ زیارتِ قبور کرنہٕ خٲطرٕ۔ یِمن دِتُکھ دُعا۔ امہِ پتہٕ فرمووُکھ، اسہِ چھُ شوق، أسۍ کرو پننٮ۪ن باین سۭتۍ ملاقات۔ فرمووُکھ، أسۍ چھِنہ تُہنٛدۍ بٲے۔ واپس فرمووُکھ، انتم اصحابی، تُہۍ گٔیوٕ میٲنۍ سٲتھی۔ بٲے گٔے تِم، یِم تۄہہِ بعد یِن، یِم بٲے کِتھ پٲٹھۍ پرٛزنٲوہُکھ، یِم پرٛزناوہوکھ أسۍ، یِمن آسن وضوٗہٕکۍ اعضا چمکان، یِم کرن تِتھے پٲٹھۍ پنُن پان باوضوٗ پیش، یِتھ پٲٹھۍ وضوٗ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کوٚر یہِ بیان رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ، وانا فرطهم علی الحوض۔ مسلمانو، بہٕ آسو برونٛٹھٕے پرٛاران نہرِ کوثرس پٮ۪ٹھ، حوضِ کوثرس پٮ۪ٹھ۔ بہٕ آسو برونٛٹھٕے پرٛاران، بہٕ چھُسو پیش رو، بہٕ چھُسو قٲفلس منٛز برونٛٹھٕے درٛامُت، بہٕ آسو ایڈوانسس منٛز پرٛاران حوضِ کوثرس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ حوضِ کوثرس پٮ۪ٹھ۔ مگر یاد تھٲیِو، الا یزادن رجال عن حوضی کما یزاد البعیر الضال۔ بہٕ آسو تۄہہِ پرٛاران، مگر میٲنۍ اکھ اُمت جماعت ییہِ حوضِ کوثرس پٮ۪ٹھ سانہِ دستِ مبارکہٕ تریش چنہٕ خٲطرٕ، مگر یِم یِن ژٔلراونہٕ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ گُمشُدٕ رٲمٕتۍ اوٗنٹ چھِ یِوان ژٔلراونہٕ، ییٚمِس نہٕ کانٛہہ مالکھا والکھا، سُہ اگر یپٲرۍ آسان، اپٲرۍ تہِ چھِ تٔمِس دِوان زیٖر، یپٲرۍ تہِ دِوان زیٖر۔ یِتھ پٲٹھۍ یہِ رومُت اوٗنٹ چھُ آسان، أمِس چھِ یپٲرۍ تہِ دَکہٕ، ہُپٲرۍ تہِ دَکہٕ۔ یِتھے پٲٹھۍ آسہِ میانہِ اُمتٕچ اکھ جماعت اکھ، یِم یِن، یِمن آسن اعضائے وضو چمکان، مگر یِمن یی دَکہٕ دِنہٕ، یِمن یی نہٕ میانہِ حوضِ کوثر نِش تریش چان، یِمن یی نہٕ تریش چنُک اجازت دِنہٕ۔ یِم یِن ژٔلراونہٕ۔ کم یِن ژٔلراونہٕ؟ میانہِ اُمتٕچ اکھ جماعت۔ کتھ نِش؟ حوضِ کوثرس نِش۔ از کوٗتاہ چھُ آفتاب دوٗر؟ تُہۍ چھِو سٲری زانان، میانیو عزیٖزو، 9 کرور تہٕ 30 لچھ میٖل چھُ آفتاب دوٗر۔ یُس جہازٕ از ہواہس منٛز وُڑان چھُ، اتھ جہازس تہِ لگن، اگر یہِ یژھِ آفتابس تام واتُن، ساینٹسٹ چھِ ونان، أمِس جہازس تہِ لگن قریباً 19 ؤری آفتابس تام واتنس۔ کٔژ ؤری؟ گرم کوٗتاہ چھُ؟ تۄہہِ چھا کتھ فکرِ تران؟ عٲرق کوٗتاہ چھُ یِوان؟ وُنہِ اوسُس بہٕ اورٕ یِوان، واریاہ ووٚن مےٚ آرامٕے آو نہٕ۔ راتس اوس گرم، دۄہلہِ اوس گرم، اے سی چھُنہٕ کٲم کران، فین چھُنہٕ کٲم کران، مگر ییٚمہِ ساتہٕ حوضِ کوثرٕچ تریش آسہِ ضروٗرت، تمہِ ساتہٕ چھوا تۄہہِ پتہ آفتاب کوٗتاہ دوٗر آسہِ؟ مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ فرمووُکھ، تدنى الشمس يوم القيامة من الخلق حتى تكون منهم كمقدار ميل۔ یہِ آفتاب یُس وٕنکیٚنس یوٗتاہ دوٗر، یِہوٚے آسہِ مخلوقاتس نِش، انسٲنیتس نِش دوٗر اکوے میٖل۔ کوٗتاہ آسہِ دوٗر؟ اکوے میٖل۔ راوی چھُ کران بیان، سلیم بن عامر رضی اللہ تعالیٰ عنہ، فوالله ما أدري ما يعني بالميل، أمسافة الأرض الذي تكتحل به العين۔ اللہ اکبر۔ فرماوان، مےٚ چھُنہٕ یہِ پتہ کینٛہہ، یہِ چھا زٔمیٖنہِ ہُنٛد میٖل کِنہٕ یہِ چھو سۄ سۄرمہٕ سۄنٛد، ییٚمہِ سۭتۍ سۄرمہٕ چھُ لاگان۔ یوٗتاہ سۄرمہٕ سۄنٛد چھُ دوٗر، دوٗرٮ۪ر تہٕ لٮ۪نٛگتھ، یُتُے آسہِ آفتاب دوٗر کِنہٕ زٔمیٖنُک میٖل چھُ مُراد، یہِ چھو نہٕ مےٚ پتہ کینٛہہ۔ فيكون الناس على قدر أعمالهم في العرق۔ امہِ پتہٕ ہا رٹہِ وۄنۍ عٲرق انسٲنیتس پننہِ پننہِ بد اعمٲلی مطابق۔ رۄبا یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، مےٚ تہٕ حاضریٖنن نجات، اسہِ کٔرۍ زِ پننِس سایس اندر جاے۔ آمین یا رب العالمین۔ یُس یہِ حوضِ کوثر چھُ، اتھ نِش آسو بہٕ پراران۔ اتھ چھِ واریاہ شرف۔ اتھ چھو پتہ اتھ کوٗتاہ شرف چھُ؟ حوضي مسيرة شهر۔ یُس یہِ حوضِ کوثر چھِ، امیُک دوٗرٮ۪ر چھُ أکِس رٮ۪تس برابر، تیوٗتاہ چھُ یہِ بٔڑ حوض۔ یوٗتاہ رٮ۪تس پکہِ انسان، تیوٗتاہ چھُ یہِ بوٚڑ نہر، تیوٗتاہ چھُ یہِ بوٚڑ حوض، یُس عطا چھُ کرنہٕ آمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ فرماوان، یہِ چھُ سُہ حوض مےٚ دِنہٕ آمُت، یتھ حوضس واریاہ شرف چھِ، ییٚمیُک آب سفید دۄدٕ کھۄتہٕ تہِ زیادٕ چمکوُن۔ زیادٕ، یوٗتاہ دۄد چھُ سفید، امہِ کھۄتہٕ زیادٕ سفید چھُ امہِ حوضِ کوثرُک آب۔ یُس یہِ ماچھ چھُ، یہِ کوٗتاہ میوٗٹھ، امہِ کھۄتہٕ میوٗٹھ چھُ یُس زن حوضِ کوثرٕچ تریش چھِ۔ پیالہٕ آسن اتھ حوضِ کوثرس آسمان کٮ۪ن تارکن برابر، تیٖتیٛاہ پیالہٕ آسن اتھ حوضس پٮ۪ٹھ آمٕتۍ عطا کرنہٕ، یِمن منٛز تریش دی پننِس اُمتس جناب محمد رسول اللہ۔ اتھ چھُ بیٛاکھ شرف، من شرب منها فلا يظمأ أبدا۔ اکوے میٖل آسہِ آفتاب تھوٚد، غور کٔرِو، عٲرق وسہِ زٔمیٖنس تل 70 اتھٕ، پتہٕ رٹہِ یہِ پننہِ پننہِ بد اعمٲلی مطابق، اڑٮ۪ن گۄڈن تام، اڑٮ۪ن کۄٹھٮ۪ن تام، اڑٮ۪ن تنٮ۪ن تام، اڑٮ۪ن گردنٮ۪ن تام، اڑٮ۪ن کرِ امہِ چی لاکم۔ پروردگار رۄبا یتھ جماعتس نجات۔ سٲری کرن تریش، تریش، مگر من شرب منها، یُس امہِ حوضِ کوثر منٛز تریش کرِ حٲصِل، فلا يظمأ أبدا، أمِس لگہِ نہٕ امہِ پتہٕ دوبارٕ قیامتس منٛز تریش۔ دۄہ کوٗتاہ آسہِ بوٚڑ؟ اللہ اکبر۔ مقداره 50,000 سنة۔ قیامتُک اکھ دۄہ آسہِ دُنیہکٮ۪ن 50,000 ؤرین برابر۔ اللہ اکبر۔ أتھۍ منٛز آسن کران سٲری تریش، تریش۔ ایڈوانسس اندر آسہِ پراران پننِس حوضس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولوی صٲبس ژٔج کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، حوضِ کوثر مٲلِکن کوٚرنس عطا، حوضِ کوثر مٲلِکن کوٚرنس عطا۔ رۄبا، اسہِ سارنٕے سٕے تریش چاوَن نا نبی، اسہِ سارنٕے سٕے تریش چاوَن نا نبی۔ بیٚیہِ تہِ دوٚپُن، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، ییٚلہِ دِیَس اذنِ شفاعت ذوالجلال، رۄبا، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی، اسہِ سارنٕے تیٚلہِ یاد تھاوَن نا نبی۔ آسن یِم مُسلمان، یِمو آسہِ وضوٗ تہِ کوٚرمُت، یِمن آسن اعضائے وضوٗ چمکان تہِ، مگر ییٚلہِ یِم حوضِ کوثرس نزدیٖک واتن، یِم یِن ژٔلراونہٕ۔ حدیثٕکۍ الفاظ چھِ، أعرفهم ويعرفوني، بہٕ پرٛزناوکھ تِم، تِم پرٛزناین جناب محمد رسول اللہ صلی اللہ علیہ۔ ثم يحال بيني وبينهم، تِمن تہٕ مےٚ درمیان یی پردٕ حٲیِل کرنہٕ۔ اگرچہِ یورٕ ونہٕ بہٕ، إنهم أمتي، إنهم أمتي۔ اے پردٕ تراون والیو، پردٕ حٲیِل کرن والیو، یہِ چھِ میٲنۍ اُمت، یِم چھِ میٲنۍ اُمتی۔ یِمن کیازِ چھِو نہٕ میانہِ دستِ مبارکہٕ دِوان حوضِ کوثرٕچ تریش چنہٕ؟ یُتھُے بہٕ یِمن آلو کرٕ، فرماوان، مےٚ یی وننہٕ، إنهم قد بدلوا بعدك، یا رسول اللہ صلی اللہ علیہ وسلم، یِمن یہِ پردٕ حٲیِل کرنہٕ آو، یِمن یہِ رُکاوٹ کرنہٕ آیہِ، یِمن چھُے پانس قصوٗر، یِمن چھُے پانس، یِمن کیٛاہ قصوٗر چھُے؟ إنهم قد بدلوا بعدك، یہِ تۄہہِ یِمن نِش امانت ترٛووُ دیٖن، یِمو بدلووُے چون طریٖقہ کار، چون دیٖنِ مُبیٖن، چون وضع کردٕ دیٖن، یہِ سورُے دیٖن بدلوو یِمو یا رسول اللہ صلی اللہ علیہ۔ یِمو کٔر پرٛٮ۪تھ کُنہِ چیٖزس اندر پنٕنۍ نفسٲنی خٲہِش دٲخل۔ وضوٗ، مےٚ کُن تھٲیزیو خیال۔ یِمو کوٚر وضوٗ، یِمو ووٚن اتھٕ پُٹھراونہٕ وِزِ الگ دُعا، کۄلکس کرنہٕ وِزِ الگ دُعا، نستہِ آب شیرنہٕ وِزِ الگ دُعا، بٕتھِس آب شیرنہٕ وِزِ الگ دُعا، دٔچھِنۍ نٔر چھلنہٕ وِزِ الگ دُعا، کھووُر نٔر چھلنہٕ وِزِ الگ دُعا۔ یِمو بدلوو وضوٗہُک طریٖقہٕ تہِ، ذِکر و اذکارٕکۍ الفاظ تہِ بدلٲیِکھ۔ اِوٕن دو کہِ یِمو بدلوو اعتقاد تہِ، اِوٕن دو کہِ یِمو بدلوو دیٖنُک مِزاج تہِ۔ یُس دیٖن یِمن تۄہہِ حوالہٕ کریاوٕ امانتن، یِمو تتھ دیٖنس تِتھ پٲٹھۍ کٔر نہٕ آبیٲری، یِتھ پٲٹھۍ آبیٲری کرنُک حُکم کوٚرُکھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو بدلوو اکھ اکھ چیٖز۔ از دِیِو تُہۍ نظر، از دِیِو تُہۍ مسجدن کُن نظر، از دِیِو بستین کُن نظر، از دِیِو علماہن کُن نظر، از دِیِو تعدادس کُن نظر۔ پتہٕ وٕچھِو دیٖنٕچ تصویٖر کیٛاہ چھِ یِوان پیش کرنہٕ۔ اعتقاد کتھ کوٚرُکھ ناو، ذِکر کتھ کوٚرُکھ ناو۔ از چھِ بابا نصیب الدین غازی، سٲری پٔرِو رحمت اللہ۔ از چھُ ڈول واین وول تہِ ونان، مےٚ چھَنہٕ پتہ یِمن مولوین کتہِ آو یہِ اتھِ، یہِ چھُنہٕ صحیح کینٛہہ۔ سُہ چھُ ونان، مولوی سُنٛد ونُن کیٛاہ مانہٕ بہٕ؟ مےٚ چھُ ڈولس ٹھس دیُن، بہٕ روزٕ ڈولس ٹھس دِوان۔ ناو کرٮ۪س، یہِ ہسا گوٚو محبت بابا نصیب الدین غازی رحمت اللہ علیہ سۭتۍ۔ تُہۍ وٕچھِو اعتقاد کتھ کوٚرُکھ ناو، تُہۍ وٕچھِو محبت کتھ کوٚرُکھ ناو۔ یُس دیٖن بدلایہِ، یُس دیٖنس اندر پنٕنۍ خٲہِش دٲخل کرِ، یُس دیٖنس اندر پنُن رواج دٲخل کرِ، تٔتھۍ چھِ ونان شرعی اصطلاحس اندر بدعت۔ تۄہہِ تٔرا میٲنۍ کتھ فکرِ؟ حوضِ کوثرس نِش یِن تِم رُکاونہٕ یِمو دیٖنس منٛز آسن بدعات قٲیِم۔ یِمو دیٖنس منٛز کیٛاہ آسن کٔرمٕتۍ قٲیِم؟ بدعات۔ بدعت گوٚو نہٕ قمیٖض یزار لاگُن۔ واریاہ مولوی چھِ ونان، تیٚلہِ ٲس نہٕ مایِک تمہِ ساتہٕ، تُہۍ چھِو از مایکہِ پٮ۪ٹھ واز پران، یہِ گوٚو نا بدعت؟ گوٚبرا، یتھ چھِ ونان ضروٗریات۔ یہِ چھِنہٕ أسۍ ثواب تہٕ گۄناہ زٲنِتھ استعمال کران کینٛہہ، یہِ چھِ أسۍ ضروٗریات زٲنِتھ استعمال کران۔ بدعت گوٚو یُس چیٖز ثواب زٲنِتھ یی انجام، نیکی زٲنِتھ یی انجام دِنہٕ۔ کانٛہہ لٲگتن قمیٖض یزار، کانٛہہ لٲگتن چۄگہٕ، یہِ چھُ بدن ڈانپنہٕ خٲطرٕ۔ ڈریس کوڈس متعلق چھُ وننہٕ آمُت، یہِ گژھِ آسُن ساتر، یہِ گژھِ آسُن ڈھیلا ڈالا، یہِ گژھِ نہٕ آسُن چُست، یہِ گژھِ نہٕ آسُن توٚن، یہِ گژھِ نہٕ کرُن غٲرن ہٕنٛدِ سۭتۍ مشابت کینٛہہ۔ پتہٕ ژٕ قمیٖض پٮ۪ٹھ لاگ تہٕ، پتہٕ ژٕ قمیٖض یزار لاگ تہٕ، پتہٕ ژٕ پھٮ۪رن لاگ تہٕ، پتہٕ ژٕ کوٹھ پٮ۪ٹھ لاگ تہٕ، یہِ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ بدعت کینٛہہ۔ بدعت گوٚو یُس چیٖز دیٖن زٲنِتھ یِیہِ، ثواب زٲنِتھ یِیہِ، نیکی زٲنِتھ یِیہِ پیش کرنہٕ، تتھ چھِ ونان بدعت۔ حالانکہ دیٖن کوٚر مکمل حجۃ الوداع کِس موقعس پٮ۪ٹھ رب کائناتن، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" یہِ آیت پرنہٕ پتہٕ اوس ونان امام دارالہجرہ امام مالک، سٲری پٔرِو رحمت اللہ، فرماوان اوس، "من ابتدع فی الاسلام بدعة یراها حسنة فقد زعم ان محمدا صلی اللہ علیہ وسلم خان الرسالة۔" امام دارالہجرہ امام مالک اوس ونان، یہِ آیت نازل گژھنہٕ پتہٕ یُس امہِ پتہٕ دیٖنس منٛز نوٚو کانٛہہ چیٖز کرِ دٲخل، ثواب زٲنِتھ، یتھ نہٕ ثبوت چھُ میلان شریعتس نِش کینٛہہ، دیٖنس نِش کینٛہہ، پیغمبر کریم صلی اللہ علیہ وسلم ہس نِش کینٛہہ، سُہ چھُ بالفاظ دیگر تیٚلہِ دعویٰ کران، دیٖن چھُ شاید اڑلیُک ترٛوومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، ییٚلہِ زن ربن کٔر آیت کریمہ نٲزِل، دیٖن حض گوٚو أزکہِ دۄہ مکمل۔ یہِ وۄنۍ از چھُ دیٖن، فما لم یکن یومئذ دینا لا یکون الیوم دینا۔ یہِ نہٕ از چھُ دیٖن تہِ ہیٚکہِ نہٕ پگاہ تہِ دیٖن ٲسِتھ، یہِ از چھُ دیٖن تی ہیٚکہِ پگاہ تہِ دیٖن ٲسِتھ۔ مسلمانو، دیٖن رٔٹِو تی، یہِ تۄہہِ نِش امانت، یہِ مےٚ نِش امانت ترٛوو جناب نبی برحق صلی اللہ علیہ وسلم۔ وۄنۍ اگر دیٖنس منٛز تُہۍ بدعات کٔرِو دٲخل، تیٚلہِ چھُ ونان امام اوزاعی، سٲری پٔرِو رحمت اللہ علیہ، فرماوان، "اذا ظهرت البدعة فلم ينكرها اہل العلم صارت سنة۔" ییٚلہِ کُنہِ بستی منٛز یِن بدعت رٲیِج کرنہٕ، اگر نہٕ اہل علم سُہ بدلاونہٕ خٲطرٕ کھڑا، تُہۍ ما ٲسِو ونان یِمن اہل الحدیثن کیٛاہ دلیل چھِ؟ یِم چھِ اَسہِ بار بار یِمو بدعاتو نِش باخبر کران، فرماوان اگر نہٕ اہل علم بستین منٛز کھڑا گژھن یِم بدعات بدلاونہٕ خٲطرٕ، تیٚلہِ روٗزِو تیار، بستین منٛز نیٖوٕ سۄنتھٕے تُلِتھ ذاتِ پاکہِ حضرت اللہ۔ منٛزٕ چھُس بہٕ سونٛچان، اگر نہٕ اہل الحدیث آسن، یہِ قوم کمن کمن خرافاتن تہٕ بدعاتن اندر گژھِ۔ ییٖژاہ محنت کرنہٕ پتہٕ تہِ وٕچھِو تُہۍ قوم کمن بدعاتن منٛز چھُ۔ وۄنۍ اگر نہٕ اللہ تعالیٰ ہن یتھ وادی منٛز جمعیت اہل الحدیث جموں کشمیرُک وجود آسہِ ہے اوٚنمُت، تیٚلہِ کیٛاہ حالت آسہِ ہے قومٕچ؟ تُہۍ کٔرِو تھوڑا غور، تیٚلہِ کیٛاہ حالت آسہِ ہے قومٕچ اگر نہٕ یِم علماء حق آسہِ ہن اللہ تعالیٰ ہن عطا کٔرمٕتۍ، یِمن منٛز واریاہ گُزرے تہٕ واریاہ چھِ الحمدللہ وٕنکیٚنس خدمت انجام دِوان۔ میانیو عزیزو، میانیو شفیقو، فرماوان حسان بن عطیہ رحمۃ اللہ علیہ، ما احدث قوم بدعة الا رفع مثلها من السنة۔ ییٚلہِ تہِ کانٛہہ قوم چھُ بدعت پننہِ بستی منٛز انٹروڈیوس کران، سۄ بستی روٗزِن تیار۔ اگر نہٕ اہل علم یہِ بدعت بدلاونہٕ خٲطرٕ کھڑا گژھن، تیٚلہِ تھٲیزیو برابر پننہِ جایہِ یِہوٚے تصور، اتھ بستی منٛز تُلِو اکھ سنت امہِ بدعت کہِ عذاب موٗجوٗب ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ سفیان ثوری فرماوان رحمۃ اللہ علیہ، البدعة احب الی ابلیس من المعصیة۔ یہِ بدعت چھُ ٹوٹھ شیطانس گۄناہ کھۄتہٕ۔ پتہٕ کرن وضاحت، دپان گۄناہ کھۄتہٕ چھُ بدعتٕے ٹوٹھ شیطانس۔ کیازِ؟ فالمعصیة یتاب منها۔ گۄناہ کرن وٲلِس چھُ احساس آسان، بہٕ چھُس کران غلط۔ کٔمِس چھُ کُنہِ نتہٕ کُنہِ ساتہٕ گژھان احساس، سُہ چھُ توبہٕ کران۔ والبدعة لا يتاب منها، والبدعة لا يتاب منها۔ بدعتس چھُ خیال آسُن، سُہ کوٹھ چھُ کران نیکی، سُہ کوٹھ چھُ کران ثواب، سُہ چھُنہٕ امہِ بدعت نِش توبہٕ کران، بلکہِ یُس تٔمِس ونہِ، ژٕ چھُکھ کران بدعت، مےٚ کُن تھٲیزیو خیال، تٔمِس چھُ سُہ ونان، یہِ گوٚو دُشمن، یہِ گوٚو بد اعتقاد، یہِ گوٚو وہٲبۍ، یہِ گوٚو نجدی، یہِ گوٚو ڈوٚلمُت۔ تٔمِس چھُ کم کم ناو یِوان کرنہٕ۔ اوے چھُ علماء فرماوان، ان اللہ حجب التوبة عن کل صاحب بدعة۔ رب العالمینن چھُ توبُک دروازٕ تھوٚومُت بند۔ کٔمِس؟ بدعتی سٕنٛدِ خٲطرٕ۔ أمِس چھُنہٕ احساسٕے گژھان، یہِ چھُ بدعت کران کران گُزران، یہِ چھُ بدعت کران کران مران۔ أمِس چھُ باسان، بہٕ چھُس نیکی کران، مگر یہِ چھُ بدعت کران۔ أمِس چھُنہٕ کٕہٕنۍ تہِ اجر دِوان ذاتِ پاکِ حضرت اللہ۔ تیٚلہِ کیٛاہ پزِوٕ تۄہہِ کرُن؟ یہِ چھُ جمعہُک نچوڑ۔ بقول عبداللہ ابن مسعود رضی اللہ تعالیٰ، اتبعوا ولا تبتدعوا فقد کفیتم وکل بدعة ضلالة۔ اتبعوا، تۄہہِ پزِوٕ اتباع کرٕنۍ کتاب و سنتس۔ کتاب و سنت چھُ کٲفی۔ کتاب و سنت نٮ۪بر نیٖرزیو نہٕ۔ عبداللہ ابن مسعود ونان، ییٚلہِ تہِ کٲنٛسہِ ہُنٛد واز بوٗزِو، ییٚلہِ تہِ کٲنٛسہِ ہٕنٛز نصیحت بوٗزِو، ییٚلہِ تہِ کٲنٛسہِ نِش وظیفہٕ رٔٹِو، ییٚلہِ تہِ کٲنٛسہِ نِش نصیحت رٔٹِو، سۄ گژھِ آسٕنۍ دۄن چیٖزن پٮ۪ٹھ مبنی، یا قال اللہ، یا قال رسول اللہ صلی اللہ علیہ وسلم۔ ولا تبتدعوا، یُتھ نہٕ بدعاتن پتہٕ لٔگِو۔ اگر بدعاتن پتہٕ لٔگِو، تیٚلہِ تھٲیزیو یاد، وکل بدعة ضلالة، پرٛٮ۪تھ کانٛہہ بدعت چھُ واتناوان گمرٲہی تام۔ کوٚتام چھُ واتناوان؟ وکل ضلالة فی النار، پرٛٮ۪تھ کانٛہہ گمرٲہی چھِ واتناوان کوٚتام؟ نارِ جہنمس تام۔ وۄنۍ اگر ژٕ کٲنٛسہِ ونکھ مہ کر، مختصر تہٕ أتھۍ سۭتۍ اختتام۔ وۄنۍ اگر ژٕ کٲنٛسہِ ونکھ مہ کر، سُہ چھُ اورٕ لگاوان الزام، دپان، تُہۍ چھِو نا ہُم، اسہِ چھُ اجازت، أسۍ یہِ کرو تہٕ تُہۍ چھِو نا ہُم، تۄہہِ پزِ بچُن، اسہِ چھُنہٕ یِم چیٖز معیار کینٛہہ۔ تیٚلہِ چھُ ونان فضیل بن عیاض، سٲری پٔرِو رحمت اللہ علیہ، اذا رأیت مبتدعا فی طریق فخذ طریقا آخر۔ پنُن پان ہا بچٲوِو۔ اگر وۄنۍ یار دوس وٕچھُتھ ژےٚ بدعتس منٛز، تٔمِس کٔرٕتھ ژےٚ نصیحت، مگر سُہ آو نہٕ باز۔ وۄنۍ چھُے فضیل بن عیاض ونان، وۄنۍ ونے بہٕ نُسخہٕ۔ ییٚلہِ بدعتی آسن کُنہِ وتہِ وٕچھان پکان، وتھ ٲسۍ بدلاوان۔ بدعتیس سۭتۍ تھٲیزِ نہٕ تعلق۔ بدعتی یتھ وتہِ پکان آسہِ، ژٕ ٲسۍ پنٕنۍ وتھ۔ سُہ ٲسۍ بدل وتھ رٹان، یُتُے یوت نہٕ کینٛہہ، ولا يرفع لصاحب بدعة إلى الله عز وجل عمل۔ کیازِ بدعتی سٕنٛز کٕہٕنۍ عمل چھے نہٕ واتان در دربارِ حضرت اللہ، بدعتی سٕنٛز کٕہٕنۍ عمل چھے نہٕ قبوٗل کران ذاتِ پاکِ حضرت اللہ۔ وۄنۍ زن کرکھ ژٕ سہل انگٲری اتھ منٛز، مےٚ کُن تھٲیزِ خیال۔ ومن أعان صاحب بدعة فقد أعان على هدم الدين۔ ییٚمۍ کٲنٛسہِ بدعتیس سوٗ، سُہ چھُ سادن اسلامٕچ عمارت گِراونس منٛز۔ یُس کٲنٛسہِ بدعتیس سادن وول بنہِ، سُہ چھُ سادن اسلامٕچ عمارت گِراونس اندر۔ اوے فرمووُکھ، بدعتیس سۭتۍ گژھِ کرٕنۍ قطع تعلقی۔ بدعتی سُنٛد واز، بدعتی سُنٛد تبلیغ۔ واریاہ چھِنہ دپان سہلٕے چھُ، یہِ تہِ چھُ پران کتاب و سنتٕے۔ بدعتی سٕنٛزِ مجلس منٛز بِہُن اسلاف کران ناپسند، کتاب و سنت کہِ حوالہٕ کران نصیحت۔ بدعتیس سۭتۍ تھٲیزِ نہٕ کُنہِ تہِ قٕسمُک تعلق۔ اگر تٔمِس سۭتۍ تعلق تھووُتھ، تیٚلہِ تھٲیزِ یاد، تیٚلہِ چھُکھ ژٕ اسلامٕچ عمارت گِراونس منٛز معاون و مددگار کران پنُن پان پیش۔ جمعہ کِس پرٛٮ۪تھ کُنہِ خطبہٕ کِس آغازس منٛز، پننہِ زندگی مبارکہٕ کِس پرٛٮ۪تھ کُنہِ خطبہٕ کِس آغازس منٛز اوس یہِ حدیث مبارک ضروٗر پران محمد رسول اللہ صلی اللہ علیہ وسلم، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة۔ یہِ چھا ہنگہٕ منگے؟ یہِ چھُوا تُہۍ جمعہ دۄہ ہنگہٕ منگے بوزان؟ ائمہن نِش، خطبہن نِش، علماہن نِش بہتریٖن کتھ چھو قرآنٕچ کتھ، بہتریٖن وتھ چھو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز وتھ۔ یُس وۄنۍ دیٖنس منٛز بیٚیہِ کانٛہہ چیٖز امہِ علاوٕ انٹروڈیوس کرِ، دپہِ سہلٕے چھُ۔ وۄنۍ کیٛاہ؟ کوٚر تہٕ کوٚر ژوٗرِم، سہلٕے چھُ۔ کوٚر تہٕ کوٚر 40ہِم، سہلٕے چھُ۔ کوٚر تہٕ کوٚر قبرِ طواف تہٕ سہلٕے چھُ۔ کوٚر تہٕ کوٚر غٲر اللہس پٮ۪ٹھ جانور ذبح تہٕ سہلٕے چھُ۔ کوٚر تہٕ کوٚر کندوٗرٮ۪ن منٛز پنُن پان پیش، تعویٖذن منٛز پنُن پان پیش، کوٚر تہٕ کوٚر خرافاتن تہٕ بدعاتن منٛز پنُن پان پیش۔ وۄنۍ ہسا چھُ ژوٗنٛٹھۍ کُلِس تہِ یِوان تعویٖذ اویزان تھاونہٕ۔ امیر کبیر آیاو یور رحمت اللہ علیہ، 2.5 کوینٹل یونہِ کڑیاین نٮ۪بر۔ مگر اگر از امیر کبیر زندٕ گژھِ رحمت اللہ علیہ، پتہٕ دی کٔشیٖرِ نظر، ییٚتہِ چھُ ہیوٚر پہمتھ وۄتھان نوٚر کٲنٛسہِ، اتہِ چھُ مژھِ تہِ تعویٖذ لٲگِتھ، اتہِ چھُ گردنن تہِ تعویٖذ لٲگِتھ، وۄنۍ چھِ گرِ تالون تہِ تعویٖذ اویزان، وۄنۍ چھِ پیٖرن تہٕ درویشن ہٕنٛدۍ فوٹو کۄم تھاوان ڈرائیور تہِ ڈِشس برونٛہہ کنہِ، گرن منٛز تہِ برکت خٲطرٕ، دُکانن منٛز تہِ برکت خٲطرٕ پیٖرن تہٕ درویشن ہٕنٛدۍ فوٹو یِوان اویزان تھاونہٕ۔ بند کٔرِو یہِ سلسلہٕ، یِم سٲری چیٖز چھِو دیٖنس منٛز زیادتی۔ اللہ تعالیٰ ہس منٛگِو، اسہِ کر تِمن منٛز شٲمِل یِمن کتاب و سنتُک فہم چھُ ربن عطا۔ شُکر پٔرِو، ربن چھو جمعیتس سۭتۍ وابستگی دِژمٕژ، توحید و سنتس سۭتۍ وابستگی دِژمٕژ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہٕ مےٚ تہِ اتھ پٮ۪ٹھ استقامت۔ وآخر دعوانا ان الحمد للہ رب العالمین۔